أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله. الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن محمدا عبده ورسوله. أرسله بالحق بشيرا ونذيرا بين يدي الساعة. من يطع الله ورسوله فقد رشد، ومن يعصهما فإنه لا يضر إلا نفسه ولا يضر الله شيئا. أما بعد، قال الله تبارك وتعالى في القرآن المجيد والفرقان الحميد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا. وقال أيضا: يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. وقال أيضا: يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما. ونسأل الله أن يجعلنا ممن يطيعه ويطيع رسوله ويتبع رسوله ويتبع رضوانه ويجتنب سخطه فإنما نحن به وله. أما بعد. وقال النبي صلى الله عليه وسلم: النكاح من سنتي فمن رغب عن سنتي فليس مني. وقال أيضا: النكاح نصف الدين ونصف الباقي اتقوا الله. وقال أيضا: خير الشروط أيسره. صدق الله العظيم وصدق رسوله النبي الكريم ونحن على ذلك من الشاهدين والشاكرين والحمد لله رب العالمين. معزز سامعین کرام، زملاء الاحباء، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ چونکہ وعظ و نصیحت، اتھ منٛز گژھِ آسُن پانہٕ مہراز تہِ، تِکیازِ زندگی چھِ گُزارٕنۍ آسان پتہٕ تس۔ وعظ و نصیحت یہِ زیادٕ گژھِ سُہ بوزُن، اور باقٕے چھِ پننہِ پننہِ وقتہٕ سٲری بوزان نکاحٕچ مجلس منٛز۔ وٕچھُکھ، یہِ نکاحٕچ مجلس چھِ ییٚتَس یہِ کہِ یَتھ منٛز چھِ اللہ تبارک و تعالیٰ ہن یِم نازل کردہ آیت چھِ تٔمۍ سٕنٛز ترٛےٚ۔ مگر اگر أسۍ قرآنِ مجیدس منٛز نظر ترٛاوو، تَتہِ چھِ آسان نکاح کِس بارس منٛز باقٕے باقٕے آیت۔ مگر رسول پاک صلی اللہ علیہ وسلم چُنۍ نہٕ تِم خطبس منٛز، تٔمۍ چُنۍ یِم، یِمن منٛز صرف اتقوا اللہ، اتقوا اللہ، اتقوا اللہ یِوان چھُ۔ تُہۍ وٕچھِو حدیثس منٛز یُس مےٚ ووٚن، النکاح نصف الدین ونصف الباقی اتقوا اللہ۔ گوٚو اتقوا اللہ، اتقوا اللہ، یہِ کیٛازِ؟ گوٚو خۄدا خوف چھُ بوٚڑ چیٖز، پرہیزگٲری چھِ بوٚڑ چیٖز۔ اِنسانس تگدو زندگی منٛز کرُن چھُ، مگر اتھ منٛز چھُس بوٚڑ بار خیال تھاوُن کمیُک؟ خۄدا خوف۔ یعنی یس خۄدا خوف آسہِ، سُے گُزارِ زندگی تہِ اصل بہتریٖن اندازس منٛز، سُے تھایہِ ٲخرتٕچ فکر تہِ۔ اور سُے رشتہٕ چھُ قٲیِم تہٕ دٲیِم ہمیشہِ روزان یِمن خۄدا خوف آسہِ۔ توے آو پرٛٮ۪تھ جایہِ وننہٕ خۄدا خوف۔ گوٚو اَسہِ سانٮ۪ن دِلن اندر یُس خۄدا خوف آسُن گژھِ ہے، مگر وٕنکیٚنس افسوس یہِ کہِ سانیو دِلو منٛز چھُ خۄدا خوف درٛامُت۔ اَسہِ چھِ مسا مسا اگر روٗد مسجدِ منٛز نمازِ دوران، نٮ۪بر درٛاے، پتہٕ چھِ أسۍ پانس پانس، پتہٕ چھِنہٕ اَسہِ دِلس منٛز یہِ وسوسٕے آسان، یا پتہٕ دِلس منٛز خیالٕے آسان کہِ پٔتۍ کِنۍ ما چھُ کانٛہہ وٕچھان۔ تٔمۍ سُنٛد خوف گژھِ ہے پرٛٮ۪تھ جایہِ آسُن۔ توے چھِ ییٚتَس گۄڈٕنیتھٕے چھِ عام لوٗکَن خطاب آمُت سورہ نساءٕچ گۄڈٕنِچی آیت، یا ایھا الناس اتقوا ربکم الذی خلقکم من نفس واحدہ۔ دوٚپُس، اے لوٗکو، کھوژِو پننِس پروردگارس، الذی خلقکم من نفس واحدہ، تس خۄدایس، ییٚمۍ تُہۍ أکسٕے جانس نِش پٲدٕ۔ گوٚو مُراد کیٛاہ چھُ؟ گۄڈٕ کُس بنوو؟ حضرت آدم علیہ الصلوۃ والسلام۔ گوٚو حضرت آدم علیہ الصلوۃ والسلام بنووُن ڈائریکٹ۔ سُہ زاو نہٕ کٲنٛسہِ، یِتھ پٲٹھۍ عام روٹین چھُ وٕنکیٚنَس، مگر گۄڈٕنیتھ آو اصل اننہٕ۔ فرع اننہٕ، فرع گوٚو بچہِ۔ گۄڈٕ آو نہٕ بچہِ اننہٕ، گۄڈٕ آو ڈائریکٹ اکھ انسان اکھ اننہٕ۔ تی وَنان اللہ تبارک و تعالیٰ، گۄڈٕ کوٚر مےٚ آدم علیہ الصلوۃ والسلام بنووُم۔ یعنی ترٛٮ۪ن چیٖزن ہٕنٛز پیدٲیش، ترٛےٚ چیٖز آیہِ وننہٕ۔ اکھ گوٚو ڈائریکٹ بناوُن، تَمہِ پتہٕ آیہِ وننہٕ أمۍ سٕے اندر بیٛاکھ چیٖز کڑُن، تَمہِ پتہٕ آو وننہٕ یِمن دۄن ہٕنٛدِ ذٔریعہٕ آبٲدی بڑاوٕنۍ، یعنی ذُریت بڑاوٕنۍ۔ گوٚو ترٛےٚ چیٖز آیہِ، ترٛیٚیو قٕسمو چھُ پٲدٕ سپدان۔ توے آیہِ ییٚتَس گۄڈٕنِچی کتھ یِہے وننہٕ کہِ حضرت آدم علیہ الصلوۃ والسلام آو پٲدٕ کرنہٕ، تٔتھۍ أکسٕے جانس نِش ہسا آو کیٛاہ کرنہٕ؟ وخلق منها زوجها۔ پتہٕ آیہِ أمۍ سٕنٛزے کھوورِ لرکانہِ تل۔ چھِ سا اتھ منٛز آیہِ وننہٕ لۄکٕٹ پِسلی، یعنی لۄکٕٹ لرکٲنۍ، گوٚو لۄکٕٹ أڈِج، تتھ تل آیہِ یہِ پٲدٕ کرنہٕ۔ گوٚو أتی لگٲیِو تُہۍ انداز یہِ زٔنۍ کیٛاہ چھِ۔ گوٚو رسول پاک صلی اللہ علیہ وسلم تہِ فرمو، زَنہِ ہسا آے آدمہٕ سٕنٛز کتھ پٔسلی نِش پٲدٕ، کیٛازِ یہِ چھِ آسان ۂج، یہِ چھِ آسان نرم أڈِج۔ اگر اَتھ زیادٕ زور دِمو، یہِ پھٕٹہِ۔ گوٚو، تَوَے چھِ زٔنۍ ییٖژ نازُک آسان۔ زَنہِ آو دوٚیمٮ۪ن صوٗرتَن منٛز رسوٗل پاک صلی اللہ علیہ وسلم چھِ ناقص العقل تہِ آسان۔ کُنہِ ساتہٕ ہیٚکہِ یہِ تیز گٔژھِتھ، أتی آسہِ یہِ نرم، أتی آسہِ یہِ بیٚیہِ پچھتاوان یہِ کہِ مےٚ کیٛاہ کوٚر۔ گوٚو، زَنہِ چھِنہٕ یہِ روزان دِلَس منٛز تہِ کِہیٖنۍ، مرد، یوٗتاہ مردَس چھُ روزان۔ کیٛازِ مردَس چھُ روزان یہِ کھٔنِتھ، زَنہِ چھُنہٕ روزان، زٔنۍ آسہِ أتی تیز، أتی آسہِ نرم۔ تَوَے آو وَننہٕ یہِ کَتھ کہِ یہِ کَتھ چیٖزَس آیہِ پٲدٕ کرنہٕ، یہِ چیٖز آو گۄڈٕ گٔنٛزراونہٕ۔ وبث منهما رجالا كثيرا ونساء۔ دَپان پَتہٕ ہسا آیہِ یِمنٕے دۄن ہٕنٛدۍ ذٔریعہٕ، ییٚلہِ اللہ تبارک و تعالیٰ ہن یِمن دۄن ہُنٛد رِشتہٕ کوٚر، یعنی یِم زٕ بَنے بٲژ زٕ، پَتہٕ آیہِ یِمنٕے ہٕنٛدۍ ذٔریعہٕ گٔے پَتہٕ اولاد پٲدٕ۔ اولاد ٲس پَتہٕ دُج دُج دِوان۔ یہِ رِوایتہٕ مُطابِق حضرت آدم علیہ الصلوۃ والسلامس ہسا ٲسۍ 40 شُرۍ، یَتھ منٛز 20 لٔڑکہٕ ٲسۍ، 20 لٔڑکی آسہٕ۔ تِم آسہٕ گژھان کرٛاسَس منٛز نِکاح تَمہِ ساتہٕ، کیٛازِ سٹارٹَس منٛز اوس اَمہِ بغٲر کینٛہہ۔ یعنی یُس دُچ زیٚیہِ، تِمن اوس نہٕ پانہٕ ؤنۍ شرعی اعتبار تَمہِ وقتہٕ پانہٕ ؤنۍ ہٮ۪کان نہٕ تِم نِکاح کٔرِتھ کہِ یَتھ بُنیادَس پٮ۪ٹھ پَتہٕ قابیٖل تَوَے دُشمَن گوٚو، کیٛازِ قابیٖلَس سۭتۍ یُس زایہِ سۄ ٲس خوٗبصوٗرت، ہابیٖلَس سۭتۍ یُس زایہِ سۄ ٲس تِژھ خوٗبصوٗرت کینٛہہ۔ ہُمۍ دوٚپ، نہ، بہٕ کَرٕ پنٛنہِ سۭتۍ، میٛٲنۍ چھِ خوٗبصوٗرت، مگر شریعت اعتبار اوس نہٕ یہِ جٲیِز۔ یِتھ پٲٹھۍ وٕنکیٚنَس چھِ سٲرسٕے رِشتَس گژھان کَٹ گٔژھِتھ، مثال کے طور پر پۄپھِ سۭتۍ ہیٚکہِ نہٕ کٔرِتھ کینٛہہ، ماسہِ سۭتۍ ہیٚکہِ نہٕ کٔرِتھ کینٛہہ، یعنی یِمَن أسۍ وَنان چھِ محترم رِشتہٕ۔ یعنی یِم حرمتس منٛز، کٲشِر پٲٹھۍ وَنوس، یِم نِکاحن منٛز یِن نہٕ کینٛہہ، پۄپھ، ماس، یِمن پیٚتُر لگان چھِ پتہٕ، پتہٕ چھِ تِم دوٗرن دوٗر۔ بیٚیہِ چھِ بوٚڑ چیٖز آمُت وَننہٕ رضاعت، یعنی زَن أمِس دۄدٕ رَگہٕ آسہِ، تہِ چھُ پٮ۪وان گۄڈٕ خیال تھاوُن۔ گوٚو، ییٖژ آبٲدی یُس وٕنکیٚنَس اَسہِ برونٛہہ کَنہِ چھِ، یہِ دُنیا چھُ یوٗت بوٚڑ، تا قیامت کۭژاہ بَڑِ آبٲدی؟ یہِ سٲرٕے پھٔہلے کٔمۍ ہٕنٛدۍ ذٔریعہٕ؟ حضرت آدم علیہ السلام، حضرت حوا علیہ الصلوۃ والسلام ہٕنٛدۍ ذٔریعہٕ۔ گوٚو کۭژاہ؟ کثیٖرن مرد تہِ کثیٖرن زَنہِ تہِ۔ گوٚو واریاہ مرد تہِ واریاہ زَنہِ تہِ، تیٚلہِ چھِ جورٕ جورٕ پٲدٕ گژھان۔ دَپان، "واتقوا الله الذي تساءلون به والأرحام۔" بیٚیہِ آو وَننہٕ، بیٚیہِ کھوٗژِو تٔسۍ خۄدایَس بیٚیہِ، یَس سُنٛد واسطہٕ دِتھ تُہۍ اَکھ أکِس حق چھُو منٛگان، طلب کران۔ گوٚو، یِمَن چھِ پانہٕ ؤنۍ کینٛہہ حقوٗق تہِ آسان۔ گوٚو، چھُنہ مردس زَنہِ نِش، زَنہِ مردس نِش۔ یِمَن چھُ اَمیُک تہِ پاس و لحاظ آسان خاص تھاوُن۔ والأرحام، بیٚیہِ رِشتُک خیال آسان خاص تھاوُن۔ کیٛازِ اَسہِ چھُ گۄڈٕنیتھٕے گوٚمُت یہِ رِشتہٕ۔ یُس چھُ سارنٕے برونٛٹھ چھِ أسۍ رِشتَس، کٲشِر پٲٹھۍ وَنو أسۍ، آز درٛوگ دِوان۔ تِکیٛازِ رِشتہٕ یُس ژَٹہِ، دَپان، ییٚمہِ ساتہٕ اللہ تبارک و تعالیٰ مخلوٗقات بَنٲے، یعنی حضرت آدم علیہ الصلوۃ، حضرت حوا علیہ السلام، پَتہٕ باقٕے ذُریت تہِ پٲدٕ کٔرٕکھ، تَمہِ ساتہٕ کوٚر رحمن سوال اللہ تعالیٰ ہَس، گوٚو الہُن دامن روٚٹنَس، دوٚپنَس، "میون کر خیال؟" دوٚپنَس، "یِم ہسا آسان، یہِ چھُ سُہ طٲیفہٕ، یِم آسان صرف رِشتہٕ ژَٹان، یِم آسان صرف ژَٹنَسٕے پٮ۪ٹھ آسان، جوڑنَس پٮ۪ٹھ نہٕ کینٛہہ۔" دوٚپنَس، "ژٕ چھُکھا یَتھ چیٖزَس رٲضۍ، اے رحم، ژٕ چھُکھا یَتھ چیٖزَس رٲضۍ؟" دوٚپنَس، "کَتھ باری تعالیٰ؟" دوٚپنَس، "یُس ژےٚ ژٔٹی، تٔمِس سۭتۍ ژَٹہٕ بہٕ تعلُق۔" دوٚپ، "سُہ چھُنہٕ میون۔" کٲشِر پٲٹھۍ وَنو، اللہ تعالیٰ چھُس وَنان، یُس رِشتہٕ ژَٹہِ، سُہ چھُنہٕ میون، تَس سۭتۍ ژَٹہٕ بہٕ رِشتہٕ۔ یہِ سوٗنٛچِو تُہۍ پانَے، یُس رِشتَس درٛوگ دِنَس پٮ۪ٹھ آسہِ، اللہ تعالیٰ چھُ تِمَن دِوان۔ گوٚو، اللہ تعالیٰ چھُ تِمَن سیوٚد سیوٚد وَنان، دَپان چھُ، "تُہۍ چھِو نہٕ تیٚلہِ میٲنۍ۔" یُس رِشتَس جوڑِ، اللہ تعالیٰ چھُ وَنان، "بہٕ جوڑٕ پَنُن پان تِمَن سۭتۍ۔" گوٚو، تِم چھِ مےٚ سۭتۍ، تِم چھِ مےٚ منٛز۔ گوٚو، یُس خۄداے سُنٛد بَنیٛاو، سُہ تھایہِ رِشتہٕ قٲیِم۔ گوٚو، یُس یَژھان چھُ خۄدایَس نِش دوٗرُن، سُہ کیٛاہ کَرِ؟ سُہ کَرِ کوٗشِش رِشتَس۔ یِم چیٖز چھِ آسان مَدِ نظر۔ أسۍ تھاوو تیُتُے یوت رِشتہٕ کر، رِشتہٕ چھُنہٕ یُتُے یوت کَرُن کینٛہہ، یہِ چھُنہٕ یہِ کینٛہہ۔ مثال، خوٲہِشات یۄس پوٗرٕ اَتَس کَرٕنۍ، اَمہِ سۭتۍ چھِ آبٲدی تہِ بَڑان، اَمہِ سۭتۍ چھِ ذُریت بَڑان۔ رسوٗل پاک صلی اللہ علیہ وسلم کیٛازِ فرمایاو، "تُہۍ کٔرِو تِمَن زَنٮ۪ن سۭتۍ نِکاح، یِمَن بَچہِ زیادٕ آسَن زٮ۪وان۔" عرض کوٚر صاحب صٲبَن، "یا رسول اللہ صلی اللہ علیہ وسلم، تِم زَنہِ کَتہِ ژھانٛڈو؟" دوٚپنَس، "تِہٕنٛز ماجہِ وٕچھِو، تِمَن کۭتیٛاہ۔" گوٚو، انداز آو یہِ تہِ وَننہٕ، ہیریڈِٹی تہِ۔ اگر نہٕ ماجہِ تہٕ نانٮ۪ن ترٛٲیِو نظر، گوٚو، مُراد چھُ خاندٲنی نظر ترٛٲیِو۔ یَتھ خاندانَس منٛز زیادٕ بَچہِ آسَن، تِکیٛازِ بہٕ ہسا کَرٕ پَگاہ فخر پنٛنِس اُمتَس، میٛٲنۍ اُمت بَڑِ اَمہِ سۭتۍ۔ مگر اَسہِ چھُ تھوٚومُت ہُہ یوت نِکاحَس منٛز، کیٛاہ دٮ۪ماغَس منٛز یہِ کہِ پَنٕنۍ خَوٲہِشات ٲسۍ پوٗرٕ کَرٕنۍ۔ یہِ چھِ حقیٖقت۔ یَتھ منٛز رسوٗل پاک صلی اللہ علیہ وسلم فرموو، "یا معشر الشباب من استطاع منکم الباءة"، اے نوجوانو، اے میانیو نوجوانو، یُس ہسا تۄہہِ منٛز طاقت چھُ تھاوان نِکُک، سُہ کٔرِو نِکاح، سُہ کٔرِو نِکاح۔ یُس نہٕ طاقت چھُ تھاوان، سُہ مہٕ کٔرِو، سُہ تھٲیِو روزٕ۔ آو نا یہِ وَننہٕ؟ کیٛازِ؟ نِکاح چھُ اِنسانَس نظرٕ جُکاوان۔ اِنسانَس چھُ یہِ ڈھال اکھ بَنان روزٕ تیٚلہِ، اگر یہِ نِکاح ہیٚکہِ نہٕ کٔرِتھ، أمِس چھِ بَچاوان بُرٲیی نِش تیٚلہِ روزٕ۔ گوٚو، اَتہِ آیہِ زٕ صوٗرتہٕ وَننہٕ، اگر طاقت چھی، کر نِکاح، اگر طاقت چھی نہٕ کینٛہہ، تیٚلہِ آس پَنُن پان بَچاوان کٕمو سۭتۍ؟ روزو سۭتۍ۔ تِکیٛازِ روزَے بَنی ڈھال، سُہ بَچٲیی ژےٚ بُرٲیو نِش۔ گوٚو، نِکاح چھُ اِنسانَس بُرٲیو نِش بَچاوان۔ یہِ چھُ اِنسانَس، فَإِنَّهُ أَغَضُّ لِلْبَصَرِ۔ یعنی اَمیُک وٕچھِو تُہۍ طاقت کوٗتاہ چھُ نِکاحُک۔ یہِ چھُ اِنسان سٕنٛز نظرٕ جُکاوان، اِنسان سٕنٛز نظرٕ بۄن کُن کران۔ یہِ چھُنہٕ غٲرَن کُن نظرٕ دِوان تُلنہٕ پَتہٕ۔ أمِس پیٚیہِ خَوٲہِشات، أمِس چھِ پَنٕنۍ خانٛداری آمٕژ قرار دِنہٕ، ژےٚ آس پنٛنہِ خانٛداری نِش یِوان۔ گوٚو، یِم چیٖز تہِ آیہِ اَتَس خاص کر اَمیُک خیال تھاوُن۔ تَوَے چھِ وَنان، والارحام، یعنی رِشتُک تھٲیِو خاص خیال۔ یہِ نہٕ کینٛہہ، مثال کے طور پر أمِس صُبحس چھِ یِوان أمۍ سٕے گَرٕ خاندار یا أمِس نۄشہِ چھِ یِوان صُبحس، یَنَس مالِک تِمَن کَرِ بڑاو چڑاو کٔرِتھ عزت، اور یَنَس خاندار سۭتۍ تِمَن کَرِ نہٕ، نہ۔ اَتَس چھُ برابر عدل و انصاف کَرُن۔ ہُمَن سۭتۍ تہِ تیُتھُے، یِتھَے پٲٹھۍ چھُ مہرازَس، تٔمِس تہِ چھُ تھاوُن ہُمَن رِشتَن ہُنٛد تہِ خیال اَتَس، ہُہُنٛد تہِ تہٕ یِہُنٛد تہِ۔ تٔمِس چھُنہٕ یہِ خیال تھاوُن کہِ ہُمَن کَرِ اَکھ عزت تہٕ نُمَن کَرِ، کٲشِر پٲٹھۍ وَنوس، نُمَن کَرِ چَل ٹھوٗلَس پٮ۪ٹھ تہٕ ہُمَن چَل کۄکرَن تہٕ ژامہِ مازَس پٮ۪ٹھ، رِستَن پٮ۪ٹھ۔ نہ، تہِ نہٕ کینٛہہ۔ عزت چھُ ہیوٗ۔ گوٚو، رِشتہٕ چھِ تیٚلہِ قٲیِم روزان، ییٚلہِ ہیوٗ عدل و انصاف گژھِ۔ ییٚلہِ عدل و انصاف روزِ اَتھ منٛز، تیٚلے روزِ رِشتہٕ قٲیِم تہٕ دٲیِم۔ نَتہٕ چھِ معموٗلی معموٗلی چیٖزَن پٮ۪ٹھ بِگاڑ گژھان۔ وَإِنَّ اللَّهَ كَانَ عَلَيْكُمْ رَقِيبًا۔ بے شک ہسا چھُ اللہ تبارک و تعالیٰ پٮ۪ٹھ کَنہِ نگہبان۔ تُہۍ چھِو سونٛچان، اَسہِ ما چھُ کٕہٕنۍ وٕچھان؟ نہ، پٮ۪ٹھ کَنہِ چھُ خۄدا وٕچھان۔ تُہۍ چھِوا حقس پٮ۪ٹھ کِنہٕ تُہۍ چھِو ناحقس پٮ۪ٹھ؟ کیٛازِ اللہ تعالیٰ چھُ سورُے پتہ۔ پتہٕ وَنان عام ایمان والنٕے یوت، يَا أَيُّهَا الَّذِينَ آمَنُوا اتَّقُوا اللَّهَ حَقَّ تُقَاتِهِ وَلَا تَمُوتُنَّ إِلَّا وَأَنْتُمْ مُسْلِمُونَ۔ بس اے ایمان والیو، کھوژِو خۄدایس۔ کِتھ پٲٹھۍ؟ یِتھ پٲٹھۍ کھوژنُک حق چھُ۔ گوٚو حق کِتھ پٲٹھۍ چھُ؟ پرٛٮ۪تھ وِزِ گژھِ اِنسانَس آسُن خۄدا خوف۔ یہِ نہٕ کینٛہہ، مثال یُس مےٚ وۄنۍ ووٚن، ییٚتَس کھوژٮ۪س تہٕ ہُتَس گوٚو پَتہٕ بیٚیہِ تی۔ نہ، تَتہِ تہِ گژھِ، باغَس منٛز آسہِ، تَتہِ تہِ گژھِ یِہوٚے خوف آسُن۔ خاندارنہِ نِش آسہِ یِہوٚے خوف آسُن، ماجہِ نِش آسہِ یِہوٚے خوف آسُن، رِشتَس منٛز گژھِ پرٛٮ۪تھ جایہِ آسُن یِہوٚے، خۄدا چھُ وٕچھان، میٛانہِ سۭتۍ گژھِ نہٕ کٲنٛسہِ تکلیٖف واتُن۔ میٛانہِ سۭتۍ ہسا گژھِ روزُن سٲری برقرار، میٛانہِ سۭتۍ ہسا گژھِ عزتی میلُن پرٛٮ۪تھ أکِس، نہٕ کہِ بے عزتی گژھِ، خۄدا رٔچھِن۔ گوٚو، یِم چیٖز تہِ چھِ أمِس خیال تھاوُن، تِکیٛازِ حق کھوژنُک چھُنہٕ یُتُے یوت کہِ بہٕ کھوژٕ بس نمازِ وِزِ آسہٕ بہٕ خۄدا خوف تہٕ نیٚبرٕ کَنہِ آسٮ۪م نہٕ کینٛہہ۔ نہ، اَمیُک تھاوُن خیال پرٛٮ۪تھ جایہِ، پرٛٮ۪تھ وِزِ گژھِ آسُن أمِس خۄدا خوف۔ تِکیٛازِ وَلَا تَمُوتُنَّ إِلَّا وَأَنْتُمْ مُسْلِمُونَ۔ تِکیٛازِ دَپان چھِ، تیٖتِس کالَس گژھِ نہٕ چون موت یُن کہِ ییٖتِس کالَس ژٕ مُسلمان آسَکھ۔ مُراد کیٛاہ چھُ؟ چون موت گژھِ یُن اِسلام کِس حالتَسٕے پٮ۪ٹھ۔ یِتھ پٲٹھۍ برونٛٹھ ٲسۍ وَنان، کورِ کوٚر نِکاح، خانٛدر کوٚر، پَتہٕ کٔر حوالہٕ، پَتہٕ چھِس وَنان، وۄنۍ گژھِ لاسٹَس پٮ۪ٹھ چٲنۍ لاش تہِ اَمی گَرٕ منٛز۔ گوٚو، یُتھ گژھِ رِشتہٕ قٲیِم روزُن، یعنی زَن یُتھ گژھِ ماے محبت بَڑُن۔ خۄدا رٔچھِن، اَمہِ برونٛٹھَے گژھِ نہٕ چون یہِ واپسی یا کانٛہہ چیٖز وٕچھُن أسۍ، بلکہِ گژھِ چٲنۍ لاش یِمَن۔ مُراد کیٛاہ چھُ؟ یعنی مرنہٕ کِس دَمَس تام گژھِ ژےٚ اللہ تعالیٰ یہِ رِشتہٕ قٲیِم تھاوُن۔ بیٚیہِ ایمان والٮ۪ن، يَا أَيُّهَا الَّذِينَ آمَنُوا اتَّقُوا اللَّهَ وَقُولُوا قَوْلًا سَدِيدًا۔ بس اے ایمان والیو، کھوژِو خۄدایَس، وَقُولُوا قَوْلًا سَدِيدًا۔ بیٚیہِ ییٚمہِ ساتَن تہِ کَتھ ٲسِو کَران، ییٚمہِ ساتَن تہِ گوٲہی ٲسِو دِوان، ییٚمہِ ساتَن تہِ کُنہِ ساتہٕ تُہٕنٛز ضروٗرت پیٚیہِ، تَمہِ ساتہٕ ٲسۍزیو پوٚز پوٚز۔ گوٚو، اَتَس اگر أسۍ اِشارٕ وٕچھو، اِشارٕ چھِ نِکاحَس منٛز چھِ گواہ آسان۔ مثال، نِکاح چھِ پانٛژَن چیٖزَن، کینٛہہ چیٖزَن پٮ۪ٹھ چھِ مُشتمِل یہِ۔ شٮ۪ن۔ نمبر 1 چھِ اَتھ منٛز گۄڈٕنیتھٕے فرض، فرض گٔے زٕ، ایجاب و قبوٗل تہٕ بیٚیہِ گواہ گژھن، گواہ زٕ، کم سے کم زٕ گواہ۔ زیادٕ کھۄتہٕ زیادٕ چھِنہٕ شُمار، زیادٕ کھۄتہٕ زیادٕ ییٖتیٛاہ گواہ آسن، تیٖتیٛاہ، کم سے کم دۄیو کم چلہِ نہٕ کینٛہہ، کم سے کم گژھن نِکاحَس منٛز زٕ گواہ آسٕنۍ، یِم گٔے فرض۔ ایجاب و قبوٗل تہٕ گواہ، یِم گٔے زٕ فرض گۄڈٕنیتھٕے۔ پتہٕ گوٚو اکھ وٲجِب، سُہ گوٚو حقہِ مہر۔ تَوَے چھِ وَنان واجب ہسا چھُ أمِس پٮ۪ٹھ مہر۔ گوٚو مہر یہِ مُقرر یی کرنہٕ، تہِ چھُ أمِس ادا کرُن۔ خانداری ہیٚکہِ نہٕ خاندارس کُنہِ تہِ رنگہٕ رُکاوٹ بٔنِتھ۔ اگر حضوٗر پاک صلی اللہ علیہ وسلم فرموو، ژوٚٹ آسہِ تایہِ پٮ۪ٹھ تہِ، پتہٕ پیٚیَس خاندارس ضروٗرت، خاندار کرٮ۪س کرٛیکھ، ژوٚٹ دٔزِن، مگر گۄڈٕ بوٗزِن خاندار سُنٛد کیٛاہ چھُ وَنان۔ گوٚو یوٗت چھُ أمِس پاس و لحاظ، مگر أکِس چیٖزس پٮ۪ٹھ ہیٚکٮ۪س خانداری رُکاوٹ کٔرِتھ، اگر مہر آسٮ۪س نہٕ دیُتمُت کینٛہہ۔ ییٖتِس کالس نہٕ مہر ادا کرِ۔ گوٚو بوٚڑ چیٖز چھُ اَتَس مہرُک آمُت۔ گوٚو مہر یِژ پھِرِ یہِ ادا کرِ، تَمیُک مطلب گوٚو حق بجانب گٔے أمِس پٮ۪ٹھ یہِ حق۔ تَوَے ووٚن مےٚ، یہِ إِنَّ شُرُوطَ، أَحَقُّ الشُّرُوطِ أَن تُوفُوا بِهِ۔ دوٚپمَس بہتریٖن، ساروِیو منٛز زیادٕ حق ہسا چھُ شرطو منٛز کُس؟ یُس ہسا وقتس پٮ۪ٹھ ادا یی کرنہٕ، گوٚو مہر۔ یُس مےٚ وَنیٛاو، خَيْرُ الشُّرُوطِ أَيْسَرُهَا، بہتریٖن مہر ہسا گوٚو سُہ یُس آسان آسہِ۔ لَا يُكَلِّفُ اللَّهُ نَفْسًا إِلَّا وُسْعَهَا۔ اِنسانَس چھُنہٕ تیوٗت بوج ٹھوکُن کَلہٕ پیٚٹھۍ کینٛہہ، یہِ ہیٚکہِ نہٕ بِچور یہِ بوج تَل نیٖرِتھٕے۔ نہ، اللہ تعالیٰ ہَن چھُ تھوٚومُت، یعنی زَن لٔڑکَس کُن وٕچھِتھ تہِ، گَرَس کُن وٕچھِتھ تہِ، یہِ کوٗتاہ ہیٚکہِ دِتھ۔ یہِ چھُنہٕ کینٛہہ، مثال، اَکھ أمیٖر کرور پٔتۍ دی کرورَن منٛز تہِ، مگر اَکھ غریٖب ما ہیٚکہِ دِتھ کرورَن منٛز، اَکھ غریٖب ما ہیٚکہِ لَچھَن منٛز دِتھ؟ گوٚو، أمِس چھُ وٕچھُن أمی پنٛنہِ استطاعت مُطابِق، أمِس کوٗتاہ چھُ طاقت، تَمی طاقتہٕ مُطابِق چھُ یِوان مہر تہِ تھاونہٕ اور یُس سُہ ادا ہیٚکہِ کٔرِتھ۔ کیٛازِ نَتہٕ چھُ تیوٗت حظ بھاری بھرکم تھاوان، ہُم چھِنہٕ ہٮ۪کان پَتہٕ دِتھٕے، نتیٖجہ یہِ کہِ یہِ رِشتہٕ چھُنہٕ قٲیِم روزان، پَتہٕ چھِ یہِ مہر لگان دۄہَے آسان یِمنٕے۔ لہذا تَوَے چھُ آسان تیُتُے مہر تھاوُن، یوٗتاہ وقتَس پٮ۪ٹھ ادا گژھِ۔ وَيُصْلِحْ لَكُمْ أَعْمَالَكُمْ۔ اَمہِ سۭتۍ کیٛاہ چھُ؟ اَمہِ سۭتۍ چھُ اللہ تبارک و تعالیٰ تۄہہِ توفیٖق دِوان، تُہٕنٛدۍ اعمال چھِ درست کران۔ گوٚو، تۄہہِ چھُو میلان نیک عملہٕ کرنُک توفیٖق۔ گوٚو، اللہ تعالیٰ ہسا چھُ توفیٖق بخشان اَمہِ سۭتۍ۔ وَيَغْفِرْ لَكُمْ ذُنُوبَكُمْ۔ بیٚیہِ کیٛاہ چھُ اللہ تعالیٰ کران؟ اَمہِ کے برکت، پوٚز وَننٕکۍ برکت چھِ کران اللہ تبارک و تعالیٰ کیٛاہ؟ تُہٕنٛدۍ گۄناہ معاف۔ گوٚو تُہٕنٛز نٮ۪ماز، تُہُنٛد روزٕ، تُہُنٛد زکوٰۃ، تُہُنٛد یہِ نیک کامہِ، یِم چھِ قبوٗل گژھان خۄداے سٕنٛدِ وَتہِ منٛز۔ اور اللہ تبارک و تعالیٰ اَمہِ کہِ برکت، اَمہِ پوٚز وَننٕکۍ برکت، صحیح گوٲہی دِنہٕ برکت ہسا چھِ اللہ تبارک و تعالیٰ تُہٕنٛدۍ گُناہ معاف کران۔ وٕچھِو، کوٗتاہ چھُ بٔڑ بار اَتَس انعام میلان اَسہِ، بوٚڑ بار انعام اللہ تعالیٰ عطا واپس کران۔ کَتھ وَننَس؟ صرف پوٚز وَننَس۔ پَزِ سۭتۍ چھِنہ مۄکلان۔ گوٚو، پوٚز وَننَس سۭتۍ چھُ یوٗت انعام یہِ کہِ اَکھ چھِ اللہ تعالیٰ سٲنۍ اعمال درست کران، بیٚیہِ کیٛاہ چھِ کران؟ سانٮ۪ن گُناہَن معاف۔ گوٚو، یہِ چھُ بنان کفار اَمیُک۔ کُس پوٚز وَنُن چھُ بنان کفار اَمیُک۔ گوٚو، اَمہِ سۭتۍ چھِ سٲنۍ گُناہ گژھان معاف۔ گوٚو، یہِ اوس چیٖز۔ پَتہٕ وَنیٛاو مےٚ، النکاح نصف الدین، یعنی حضوٗر پاک صلی اللہ علیہ وسلم فرموو، نکاح ہسا چھُ نصف دیٖن۔ اَتھ آو نہٕ وَننہٕ کینٛہہ، مثال کے کُنہِ جایہِ نہٕ کہِ بیٚکِس جایہِ آو وَننہٕ النکاح نصف الایمان، بیٚکِس جایہِ آو وَننہٕ النکاح شطر الایمان، ایٖمانُک اَکھ حصہٕ اَکھ۔ مگر نصف الباقی آو اتقوا اللہ۔ گوٚو، نصفس منٛز چھِ یِوان نماز، روزٕ، زکوٰۃ وکوٰۃ، باقٕے یہِ کینٛژھا چیٖز چھِ یِوان، تہِ چھِ یِوان نصفس منٛز۔ نصفس منٛز آو وَننہٕ، تِکیٛازِ تُہۍ وٕچھِو، شیطان یِتھ پٲٹھۍ کٲنٛسہِ تہِ بندس خۄداے سٕنٛدِس ورگلاوان چھُ، سُہ چھُ کوٗشِش کران أمِس، سُہ چھُ ژوٗرِ کُن لاگان، مگر یہِ چھُ اَتَس، أمِس چھُ کُنہِ ساتہٕ خۄدا خوف یِوان، دَپان چھُ، "نہ، لُکہٕ ہُنٛد حق کھٮ۪مہٕ نہٕ بہٕ۔" پَتہٕ چھُس دوٚیمٮ۪ن صوٗرتَن منٛز نشس کُن ترٛاوان۔ اَپٲرۍ تہِ چھُنہٕ کامیاب گژھان شیطان سہل سہل۔ لاسٹَس پٮ۪ٹھ چھُس یِم خَوٲہِشات ترٛاوان۔ کٕم؟ یِم بُرٲیی۔ مثال کے طور بدکٲری، بدنگٲہی، بے حیٲیی کُن۔ گوٚو، اَتھ منٛز چھُ شیطان گژھان کامیاب۔ گوٚو، یہِ بچاونہٕ خٲطرٕ تھوٚو اللہ تبارک و تعالیٰ اَسہِ نکاح۔ یُس بہٕ نکاح چھُ گژھان، اور نکاح سۭتۍ چھُ ہُمو چیٖزو نِش تہِ، تَوَے آو اَتھ وَننہٕ نصف دیٖن۔ یہِ چھِنہٕ لۄکٕٹ کَتھ کہِ نصف دیٖن، یعنی سورُے ایٖمان بچاوُن۔ گوٚو، پرٛٮ۪تھ مُسلمانَس چھُ خیال، کیٛازِ گۄڈٕنیتھٕے ووٚن عام لوٗکَن خطاب۔ عام لوٗکَن کیٛازِ آیہِ خطاب وَننہٕ؟ گوٚو، نکاح چھِ پرٛٮ۪تھ کانٛہہ قوم کران۔ ہیٚنٛدۍ تہِ چھِ کران پنٕنۍ پٲٹھۍ نارس أنٛدۍ أنٛدۍ، مگر سون اصوٗل چھُنہٕ سُہ کینٛہہ۔ عیٖسٲے تہِ چھِ کران چرچس منٛز، سون اصوٗل چھُنہٕ سُہ کینٛہہ۔ یہوٗدۍ تہِ چھِ کران پننہِ طریٖقس منٛز، صابیٖن تہِ چھِ کران پننہِ طریٖقس منٛز۔ دُنیاہس منٛز یِم تہِ قوم چھِ غٲر مذہب، مذاہب، تِم چھِ کران پننیو طریٖقو۔ مگر اَسہِ کیٛاہ آو وَننہٕ؟ اَسہِ یُس وَتھ رسوٗل پاک صلی اللہ علیہ وسلم ہوو، اَسہِ چھِ تٔتھۍ وَتہِ پٮ۪ٹھ، تٔتھۍ طریٖقس پٮ۪ٹھ پَکُن۔ تَوَے ووٚن مےٚ، نکاح چھُ کینٛہہ چیٖزن پٮ۪ٹھ مشتمل گژھان۔ نکاح چھُ کینٛہہ چیٖزو سۭتۍ منعقد سپدان، یَتھ منٛز گۄڈٕنیتھٕے ایجاب و قبول وَنان، بیٚیہِ گژھن زٕ گواہ آسٕنۍ۔ دوٚیِم گوٚو حق مہر۔ حقِ مہر یُس أسۍ وَنان چھِ، سۄ چھِ وٲجِب۔ کٔژ گٔے؟ ترٛےٚ چیٖز۔ پَتہٕ چھِ روزان ترٛےٚ چیٖز۔ ترٛٮ۪ن چیٖزن منٛز چھِ آسان اکھ یہِ خطبہ نکاح، یہِ چھُ سُنت۔ یَتھ رسول پاک صلی اللہ علیہ وسلم فرموو، یَتھ نکاحس خطبہٕ یی نہٕ پرنہٕ کینٛہہ، سُہ چھُ بے برکت۔ یَتھ نکاحس خطبہٕ یی پرنہٕ، سُہ چھُ بابرکت۔ تَوَے چھُ خطبہٕ ضروٗری۔ خطبس منٛز چھِ وُہ چیٖز۔ مثال، جمعہ دۄہ چھِ أسۍ خطبہٕ دِوان، گۄڈٕ نماز پران، پتہٕ عیٖذ پٮ۪ٹھ چھِ أسۍ خطبہٕ پتہٕ دِوان نماز۔ یَتھ چھِنہٕ تہِ، یَتھ چاہے خطبہٕ گۄڈٕ دِمو، چاہے پتہٕ دِمو، مگر خطبہٕ چھُ دیُن۔ تِکیٛازِ اَمہِ سۭتۍ چھِ برکت، بابرکت بنان یہِ نکاح۔ تَوَے آو وَننہٕ خطبہٕ دیُت مےٚ تَوَے گۄڈٕ، اَمہِ سۭتۍ بنہِ انشاء اللہ تعالیٰ یہِ مجلس تہِ بابرکت اور یہِ نکاح تہِ بابرکت۔ نمبر اکھ کتھ۔ نمبر دوٚیِم کتھ وَنیٛاو مےٚ، چھُوار گٔے کھٔزٕر بٲگرٕنۍ، گوٚو کھٔزٕر بٲگرُن تہِ چھُ اَتھ منٛز سُنت۔ نمبر ترٛیٚیِم کتھ، اولم ولو بشاۃ، ولیمہ کرو چاہے ایک ہی بکری کیوں نہ ہو۔ گوٚو طاقتہٕ مُطابق آو اَتھ وَننہٕ۔ چاہے، گوٚو مُراد کیٛاہ چھُ اَتہِ؟ اگر أکِس کچہِ ہُنٛدُے طاقت چھُ، أکِس ژھاولہِ سُنٛدُے طاقت چھُ، کم سے کم گژھِ یہِ ولیمہ کرُن۔ ولیمہ کس چھُ کرُن؟ اَسہِ چھُ تھوٚومُت طریٖقہٕ صرف یُتُے یوت، اکھ یِمو أسۍ کورِ مٲلِس، أمۍ سٕے کڑاو سارے دعوتہٕ، بیٚیہِ چھُس مہراز صٲبَس وَنان، مےٚ چھِ عیٖد یار دوست، عیٖدٮ۪ن ہُنٛد تھٲیزِ انتظام۔ یہِ چھُنہٕ کورِ مٲلِس انتظام آسان کرُن کینٛہہ۔ کیٛازِ اَسہِ چھِ یِم بدعت ختم کرٕنۍ۔ یہِ چھُ انتظام، ولیمُک انتظام چھُ بلکہِ کرُن مہرازَس پانہٕ آسان، لڑکَس گرِ آسان کرُن۔ تٔمِس چھُ آسان کورِ مالٮ۪ن تۄہہِ پرٛژھُن۔ یوٗتاہ طاقت، ییٚمہِ طاقتہٕ مُطابق۔ یہِ چھُنہٕ ضروٗری کہِ أسۍ کۭتیٛاہ ویرایٹی چھِ بناوان، یہِ چھُنہٕ جٲیز۔ فضوٗل خرچہِ چھُنہٕ جٲیز کینٛہہ، مگر طریٖقہٕ، یوٗتاہ طاقت چھِ تَمی حساب کٔرِنۍ ولیمہ۔ کیٛازِ رسول پاک صلی اللہ علیہ وسلم دورس منٛز اوس ولیمہ گژھان، ژادرِ مُبارک ٲسۍ رسول پاک صلی اللہ علیہ وسلم کُنہِ ساتہٕ بِچھاوان تہٕ دَپان اوس، "ؤلِو کیٛاہ کیٛاہ چھُو؟" تہٕ لگاوان ٲسۍ سٲری سوٚت ووٚت، کھٔزٕر ؤزٕر، تہٕ دَپان اوس، "کھیٚیِو سا، یہِ گوٚو ولیمہ۔" کٲنٛسہِ ٲس آسان ژھاوٕج، أنِو سا، کَریکھ ذبح تہٕ کَریکھ تیار، یہِ گوٚو ولیمہ۔ طاقتہٕ مُطابقٕے۔ کٲنٛسہِ زَن آسہِ دانٛد مارٕنۍ ہُنٛد طاقت، سُہ ہیٚکہِ تَمی حساب ولیمہ کٔرِتھ، أنٛدۍ پٔکۍ ہمساے، یار دوس، برادٔری پَنٕنۍ، یِم چیٖز، یِم گژھن اَتھ منٛز شرکت کَرٕنۍ۔ تَوَے چھِ نِکُک اعلان چھُ زیادٕ گژھان یِمویو چیٖزو سۭتۍ۔ گٔے یِم ترٛےٚ چیٖز تہِ آیہِ اَتھ منٛز۔ کٔژ گٔے؟ ترٛےٚ ترٛےٚ۔ شےٚ چیٖز چھِ خاص یِوان اَتھ منٛز۔ گوٚو فرض زٕ، وٲجِب اَکھ، سُنت ترٛےٚ۔ گوٚو سُنت چھِ اَتھ منٛز ترٛےٚ یِوان۔ یِمَن چیٖزَن ہُنٛد چھِنہٕ أسۍ پاس و لحاظہ تھاوان کینٛہہ۔ بیٚیہِ چھِ خاص کر نِکُک۔ نِکاح چھِ أسۍ کَران تیٚلہِ، اَسہِ چھُ گوٚمُت اُلٹہٕ۔ اَسہِ کیٛاہ چھِ، بُرٲیی کیٛازِ گٔے عام؟ تُہۍ وٕچھِو، أسۍ کوٚت چھِ وٲتمٕتۍ۔ وۄنۍ ترٛٲیتو تُہۍ باقٕے مُلک یَلَے۔ پاکِستانَس منٛز کیٛاہ چھُ، سُہ چھُ پانَس تِمَن۔ ہِندُستانَس کیٛاہ چھُ، سُہ چھُ تِمَن پانَس۔ مگر یُس یہِ سون یہِ کشمیٖر چھُ، أسۍ ترٛاوو جوٚم تہِ یَلَے۔ سٲنۍ یہِ لۄکٕٹ مۄکٕٹ کٔشیٖر چھِ، تُہۍ وٕچھِو، ساروِیو منٛز بٔڑ فِتنہٕ چھِ گژھان ساوُتھٕ پٮ۪ٹھَے اَسہِ شروٗع۔ پَتہٕ چھِ تِہِنٛز اَنان اَسہِ تہِ لاران ییٚتہِ أڑہَنا۔ گژھ واتان چھِ وَرمُلِس کُن یَپٲرۍ بارہمولہ کِنۍ۔ سُے کٔرِو شُکُر خۄدایَس کُن، وٕنہِ چھُ سون ایریا بٔچِتھ، چکلے پوہر چھُ وٕنہِ بٔچِتھ یِمو خرافاتو نِش۔ یعنی داج واج، کیٛاہ تام بَلاے، نٔے نٔے روٹیٖن، نٔے نٔے روٹیشن، نٔے نٔے رِواج، نٔے نٔے کٔرِو، نوٚوُے نوٚوُے قٲیمہ کَرُن۔ یعنی زَن وۄنۍ بَنووُکھ نوٚوُے نوٚوُے طریٖقہ، بیٚیہِ پرٛٲنۍ ٲسۍ نِوان مہرِنۍ اَستان ضروٗری، یہِ چھُنہٕ جٲیِز کِہیٖنۍ۔ کیٛازِ مہرِنۍ کَمہِ باپَتھ چھُ اَستان گژھُن ترٛیٚیِمہِ دۄہ؟ یہِ چھُنہٕ کُنہِ منٛزٕے۔ اَسہِ بَنومُت اوس یہِ شریعتُک اَکھ حِصہٕ خاص، مگر یہِ چھُنہٕ کُنہِ منٛزٕے۔ مگر وٕنکیٚنَس چھُ کوٚرمُت تَمہِ کھۄتہٕ بدتر ساوُتھَس منٛز۔ تِم چھِ مہرازَس مہرِنۍ ہٮ۪تھ زیران نِوان پٲرتھٕے گۄڈٕ اَستانَس أنٛدۍ أنٛدۍ چکر لگاوناوان۔ یوٗت چھُ تَتہِ گوٚمُت بدعت قٲیِم، یِمو بریلوی والیو شوٗر یہِ تباہ کٔرِتھ۔ یعنی یِمو فتنو نِش اَسہِ نٮ۪بر نیرُن۔ نمبر دوٚیِم کَتھ، سانہِ کورِ ماجہِ بیٚیہِ کٕمَن سۭتۍ؟ ہیٚنٛدٮ۪ن سۭتۍ کوٚرُکھ۔ بیٚیہِ ووٚنُکھ فخرٕ سان، ووٚنُکھ بیٚیہِ، دوٚپُس، بہٕ آیَس پانہٕ أمِس سۭتۍ۔ فخرٕ سان ووٚنُکھ۔ یہِ نہٕ کینٛہہ، مےٚ چھُ اورٕ پَنُن دُنیا تہِ برباد کٔرِتھ، مےٚ چھُ اورٕ پَنُن ٲخرت تہِ برباد کٔرِتھ۔ دَپان حضوٗر پاک صلی اللہ علیہ وسلم فرموو، تہٕ ساروِیو منٛز بدتریٖن اِنسان چھُ سُہ، یُس بیٚکہِ سُنٛد دُنیا بناونہٕ باپتھ پَنُن ٲخرت برباد کرِ۔ سُہ چھُ اَسہِ گوٚمُت۔ أسۍ چھِ بیٚکہِ سٕنٛدِ دُنیا بناونہٕ باپتھ اَپُز گوٲہی دِوان، ہُمِس گژھِ دُنیا بَنُن، اور نتیٖجہٕ درٛاو یہِ کہِ أسۍ چھِ پَنُن ٲخرت ژھٕنان خراب کٔرِتھ۔ یہِ چھُنہٕ اَسہِ ہیٚچھناوان نکاح۔ نکاح چھُ ہیٚچھناوان ازدوجی زندگی کِتھ پٲٹھۍ گُزٲرِو۔ اَسہِ چھِ بنوومُت مثال کے طور پر، دوٚیِم صوٗرت وَنہٕ بہٕ، دوٚیِم چیٖز۔ یِتھ پٲٹھۍ أسۍ نۄش چھِ اَنان، سٲری چھِ اَنَن وٲلۍ، سٲری چھِ کَڑان تہِ کورِ۔ پَنٕنۍ کوٗر چھِ سَمجھان تِم اَکھ، نۄش چھِ سَمجھان بیٛاکھ۔ ییٚلہِ کہِ زَن شریعت چھِنہٕ یہِ چیٖز مانان۔ شریعت چھِ برابری ہُنٛد حق دِوان۔ شریعت چھِ وَنان، ژےٚ أنۍتَن کٲنٛسہِ ہٕنٛز، یہِ بَنے چٲنۍ کوٗر۔ ژےٚ کٔڑتَن پَنٕنۍ، یہِ بَنے کٲنٛسہِ ہٕنٛز کوٗر۔ یِتھ پٲٹھۍ تَنہٕ پنٛنہِ کورِ سۭتۍ پیار محبت اوسُکھ کَران، تِتھ پٲٹھۍ کَرٕ بہٕ ییٚمِس نۄشہِ سۭتۍ پیار محبت۔ تِتھ پٲٹھۍ وات أمِس تہِ۔ یِتھ پٲٹھۍ ہُمِس اوسُکھ کَم بوج ترٛاوان، تِتھ پٲٹھۍ ترٛاو أمِس تہِ کَم بوج۔ کیٛازِ یہِ چھِی نہٕ ژےٚ گَرَس منٛز موٚہنیوٗ آمٕژ۔ اَسہِ چھِ سَمجھمٕتۍ وۄنۍ موٚہنیوٗ۔ وۄنۍ گژھِ یہِ سورُے کینٛہہ، أسۍ گژھو خۄجہِ سٕنٛدۍ پٲٹھۍ بیٚنہِ، یِم گژھوکھ أسۍ فیٖلڈَس منٛز تہِ کَماونہِ ترٛاوٕنۍ، یِم گژھو أسۍ گَرِکِس صوٗرتَس منٛز، شُرۍ تہِ یِمنَے، سورُے کینٛہہ رَنُن پَنُن، آب واب، سورُے کینٛہہ تھوٚومُت اَسہِ یِمنَے۔ ییٚلہِ کہِ زَن رسوٗلِ پاک صلی اللہ علیہ وسلم کیٛاہ ٲسۍ کَران؟ رسوٗلِ پاک صلی اللہ علیہ وسلم فرماوان، دَپان، تبسم ٲسۍ کَران، اَسُن اوسُکھ یِوان۔ یِتھ پٲٹھۍ یِوان ٲسۍ گَرٕ، اَتہِ اوس آسان حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہَن اوس آسان اوٹ مۄنڈمُت، پَتہٕ ٲس آسان تٔمِس یورٕ کَنہِ نیٚنٛدٕر پیٚمٕژ۔ ہورٕ ٲس ژھاوٕج یِوان، تٔمۍ اوس آسان نٮ۪صفہٕ مۄکلومُت کھٮ۪تھ۔ رسوٗلِ پاک صلی اللہ علیہ وسلم ییٚلہِ نظر ٲس پٮ۪وان، تٔمِس اوس تبسم یِوان، مُسکُراہٹ۔ تہٕ پَتہٕ اوسُس نہٕ ہُشار کَران کینٛہہ، کینٛہہ اوس نہٕ ہُشار کَران۔ پَتہٕ اوس رسوٗلِ پاک صلی اللہ علیہ وسلم نوٚو اوٹ اوس پانَے مۄنڈان، پانَے ژۄچہِ کَران، پانَے پوشان۔ أسۍ کیٛاہ چھِ کَران؟ اگر أسۍ وٕچھون خانٛدارِ مثال، أمِس نیٚنٛدٕر کھٔژمٕژ، یہِ تہِ چھِ آسان تھٔچمٕژ، یہِ تہِ چھِ کٲنٛسہِ ہٕنٛز کوٗر، یہِ تہِ چھِ آسان کامٮ۪ن منٛز تھٔچمٕژ، أسۍ تُلوس یَکدَمَے لوٗر، گۄڈٕ کَروس نیٚنٛدرِ ہٕنٛز یہِ تفتیٖش، پَتہٕ تُلون تھوٚد، پَتہٕ وَنوس، "ژٕ کیٛاہ چھَکھ کَران؟ یہِ کیٛاہ گوٚو؟" نہ، یہِ چھُنہٕ شریعت ہیٚچھناوان۔ رسوٗلِ پاک صلی اللہ علیہ وسلم ہیٚچھنٲے أسۍ أتی عدل و انصاف کیٛاہ گوٚو، یِمَن پٮ۪ٹھ شفقتُک اَتھٕ کِتھ پٲٹھۍ چھُ یِمَن پٮ۪ٹھ تھاوُن، اَمیُک چھُ خیال تھاوُن۔ گوٚو، تَوَے ووٚن مےٚ یِم کینٛہہ کَتھ، تِکیٛازِ ٹایم چھُنہٕ تیوٗت کینٛہہ۔ نہ، اِنسان رَٹہِ مثال ژیر تام ییٚتہِ، پَتہٕ چھِ تنٛگ تہِ یِوان، أڑۍ چھِ یِوان۔ اَتھ منٛز آسہٕ کینٛہہ کَتھ، خطبہٕ چھِ یِم مےٚ وۄنۍ بیٚکِس جایہِ، مثال، "فانکحوا ما طاب لکم من النساء"۔ اللہ تبارک و تعالیٰ ہن فرمایو، نکاح کٔرِو، یُس تۄہہِ باگہِ یِیو۔ چھِنہ وَنان؟ پَتہٕ چھِ اَتھ منٛز اَکھ کَتھ اَکھ آمٕژ وَننہٕ۔ گۄڈٕنیتھٕے، أکِس یوت چھُ طاقت، اَکھ کٔرِو۔ دۄن یوت چھُ طاقت، زٕ کٔرِو۔ ترٛٮ۪ن یوت چھُ طاقت، ترٛےٚ کٔرِو۔ وُہ رُبا گوٚو ژور۔ ژورنٕے تُہۍ چھُنہ حد آمُت اَتَس؟ ہاں؟ مگر یہِ چھِ اَسہِ غلط فہمی۔ یہِ چھِ اَسہِ، یہِ گژھِ تھاوُن یاد۔ اَسہِ چھِ کُنہِ ساتہٕ خانٛداری معموٗلی غلطی گژھان۔ پَتہٕ چھُس مرد دِوان دھمکی، "ہے، مےٚ چھُ شریعتن دیُتمُت ژور کَرٕنۍ۔" دھمکی ہِش دِوان۔ مگر کانٛہہ چھُنہٕ اَتھ اَمہِ آیتہِ برٛونٛہہ کُن پَکان کینٛہہ، اَتہِ کیٛاہ چھُ لیکھِتھ؟ اَتہِ چھُس لیکھِتھ، اگر ژٕ عدل و انصاف ہٮ۪کَکھ کٔرِتھ، مساوات ہٮ۪کَکھ کٔرِتھ، یِتھ پٲٹھۍ رسوٗلِ پاک صلی اللہ علیہ وسلم پرٛٮ۪تھ أکِس سۭتۍ برابر وٲرۍ تھٲو، پرٛٮ۪تھ أکِس برابر دیُتُن پَنُن پَنُن حق، اگر ژٕ ہٮ۪کَکھ تہِ کٔرِتھ، تیٚلہِ کر، تیٚلہِ چھِی نہٕ ژےٚ رُکاوٹ۔ اگر ژٕ یہِ ہٮ۪کَکھ نہٕ کٔرِتھ کِہیٖنۍ، فواحدہ، تیٚلہِ چھِ یہِ اَکٕے۔ یۄس أکِس سۭتۍ انصاف کَرِ، مگر خۄدا را، یِتھ پٲٹھۍ أسۍ پنٛنٮ۪ن بٮ۪بَن مُشُک چھِ ہٮ۪وان، اور اَتہِ چھِ أکِس سۭتۍ اَسہِ آسان انصاف کوٚرمُت کینٛہہ۔ اَسہِ چھِ آسان سُہ تہِ موٚہنیوٗ سَمجھمٕژ۔ تیٚلہِ چھا اَسہِ ژور کَرو، ژۄنوَے آسان تیٚلہِ موٚہنی سٲنۍ؟ نہ، یہِ چھُنہٕ موٚہنیوٗ کینٛہہ۔ یہِ چھُنہٕ موٚہنیوٗ کینٛہہ۔ یہِ چھِ بَکوَٹ اَکھ آسان کٲنٛسہِ دِژمٕژ۔ اِنسان گژھِ کوٗشِش کَرُن، اگر یہِ تھٔچمٕژ آسہِ اَمہِ آرامُک، أمِس نہٕ یہِ کہِ زبردستی نہٕ کینٛہہ، کُنہِ منٛزَے چھُنہٕ آمُت، بیٚیہِ چھُنہٕ زٕہٕنۍ موٚہنیوٗ کینٛہہ، ژٕ وَنَکھ أمِس زبردستی، نۄم کامہِ کَر، ہُم کامہِ کَر، یِم کامہِ کَر، ژےٚ چھُے حق۔ نہ، أمِس پٮ۪ٹھ چھِنہٕ لاگوٗ آسان زبردستی۔ ہاں، وۄنۍ چھِ أمِس گریلوٗ کامہِ، یہِ أنٛدرِم سنبھالہِ یہِ، نیٚبرِم سنبھالہِ موٚہنیوٗ۔ موٚہنیوٗ اَنہِ کمٲیِتھ، بَچہٕ پالٕنۍ، سورُے پالُن، بَچَن واتُن، بَچَن ہُنٛد خرچہٕ، یہِ چھُ تُلُن موٚہنِوِس۔ زَنہِ پٮ۪ٹھ چھِنہٕ یہِ لٲزِم کینٛہہ۔ زَنہِ چھِ پَنٕنۍ کٲم أنٛدرٕ یِتھ پٲٹھۍ کَران آسہٕ صحابیات تہِ، اور تِم آسہٕ رَنان، پاکان، واکان، خانٛدار ٲسۍ تھٔکِتھ یِوان، تِمَن ٲسۍ تھاوان آبہٕ ہنا وُشُن تہِ تہٕ تُرُن ضوٚرَتھ پیٚیَکھ، ہُمیُک ضوٚرَتھ پیٚیَکھ، تِمو ہیٚچھنٲے أسۍ۔ تُہۍ کُس طریٖقہٕ کٔرِو اختیار؟ مگر اَسہِ کٔرۍ نہٕ تِم طریٖقہٕ اختیار کینٛہہ، بلکہِ بَنٲے أسۍ ہمیشہِ، خاص کر کٲشرٮ۪و بَنایہِ یِم زَنہِ موٚہنی پَنٕنۍ۔ یِم چھِنہٕ موٚہنی سٲنۍ کینٛہہ۔ تِکیٛازِ یُتھ حق ژےٚ چھی تٔمِس پٮ۪ٹھ، تیُتھ چھُے حق تٔمِس ژےٚ پٮ۪ٹھ۔ یِمن چیٖزن ہُنٛد چھُ اَسہِ زیادٕ خیال تھاوُن۔ اللہ دِیِن زیادٕ وننُک تہٕ عمل کرنُک توفیٖق ربنا۔